زُلیخا تہِ ٲس جمال ژھانٛڈان، حضرت یوسف تہِ اوس جمال ژھانٛڈان۔ مگر دۄنوٕنی ٲس لار کمِچ؟ جمالٕچ۔ مگر کجا جمالِ یوسف تہٕ کجا جمالِ زُلیخا۔ زُلیخا ہُنٛد جمال کُس اوس؟ تٔمۍ سٕنٛز جمال ٲس جذبہٕ، شہوت۔ مصرٕچن زنٮ۪ن کوٚرُن دعوت، دوٚپنکھ، "تُہۍ مےٚ طعنہٕ چھِو دِوان، وَلہٕ بہٕ ہاوو تۄہہِ حُسنِ یوسف، جمالِ یوسف ہاوو۔" سارے زنہِ بُلایَن أکِس محفلہِ منٛز۔ سارنٕے دیُتُن اَتھس کٮ۪تھ، مطلب، مٮ۪وٕ دیُتنکھ، بیٚیہِ دیُتنکھ شرٛاپُچ۔ دوٚپنکھ، "ییٚلہِ یہِ اورٕ اَژِ یوسف، تُہۍ لٲگۍ زیو یہِ مٮ۪وٕ ژَٹُن۔" ییٚلہِ یوسف ژاو، جمال۔ حضرت یوسفن تھٲے أچھ بۄن کُن۔ کیازِ؟ محفلہِ گۄناہ چھِ۔ مگر بندٕ چھُنہٕ، یہِ چھُنہ غلام۔ مگر روح چھُس آزاد۔ توجہ کٔرۍزیو۔ مُمکِن چھُ غلام آسہٕ بہٕ، مگر روح چھُم آزاد۔ یہِ چھُ یوسف۔ یہِ چھُ تَمہِ وقتُک یوسف۔ أزیُک یوسف تہِ ہیٚکہِ ٲسِتھ۔ ییٚمہِ ساتہٕ مےٚ روح آسہِ آزاد، ییٚمہِ ساتہٕ اندر ژاو، ساروی ژٔٹۍ، ییٚمہِ ساتہٕ شرٛاپُچ لوگُکھ، تِمن چھِ پَے أسۍ چھِ مٮ۪وٕ ژَٹان، تِمو ژٔٹۍ اَتھٕ۔ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، "حاشاک اللہ، بار الہا، یہِ نہ چھُنہٕ اِنسان کینٛہہ، بلکہِ یہِ چھُ ملک۔" تِمو کُس چیٖزا وُچھ حضرت یوسفس منٛز؟ کہِ یِمن زن بے اختیار ژوٚل نیٖرِتھ، یہِ نہ چھُنہٕ اِنسان کینٛہہ، بلکہِ یہِ چھُ ملک۔ تِکیٛازِ تِمو وُچھ حُسنِ یوسف۔ کُس حُسن؟ یا تٔمِس اوسا میک اپ کٔرِتھ؟ تٔمِس ٲسا بُمہٕ کٔڑِتھ؟ تٔمِس ٲسا لپسٹک مٔتھِتھ؟ تٔمِس ٲسا کنن کنہٕ وٲلۍ لٲگِتھ؟ تٔمِس ٲسا جناب عالی ہَژٮ۪ن کٔرۍ لٲگِتھ؟ تٔمِس ٲسا رۄنہِ پٹہٕ لٲگِتھ حضرت یوسفس؟ تٔمِس نہ ٲسۍ نہٕ یِم چیٖز لٲگِتھ، بلکہِ یوسفس اوس اکھ چیٖزا لٲگِتھ، یوسفس یُس زن کمال اوس، یوسفس یُس زن جمال اوس، سُہ اوس روحُک جمال۔ تٔمۍ سٕنٛز سۄ نظر بۄن تھاونٕے اوس سُہ حُسن۔ تٔمۍ سٕنٛز سۄ نظر بۄن تھاوٕنۍ اوس سُہ کمال تہٕ سُہ جمال کہِ یِمن زن بے اختیار ژوٚل نیٖرِتھ کہِ أسۍ ہے مصرٕچہِ ساروی کھۄتہٕ پٔری چھِ، أسۍ ہے مصرٕچہِ ساروی کھۄتہٕ خوٗبصوٗرت زنہِ چھِ۔ سانہِ وٕچھنہٕ خٲطرٕ چھِ لُکھ مصرٕ لاینہِ پٮ۪ٹھ لاینہِ لگاوان۔ سانہِ وٕچھنہٕ خٲطرٕ چھِ مصرٕکۍ لُکھ زن ٹِکٹہٕ ہٮ۪وان تہٕ اَسہِ وٕچھان۔ یہِ کُس اِنسان؟ یہِ نَے گژھِ نہٕ اِنسان آسُن، یہِ گژھِ ملک آسُن کہِ یُس نہٕ اَسہِ کُنتھ نظر چھُ تُلان۔ سُہ اوس کردار حضرت یوسف علیہ السلام۔ یہِ کردار چھُ زِندٕ کرُن۔ یہِ کردار یوسف ہٮ۪کَکھ ژٕ تہِ زِندٕ کٔرِتھ، ژٕ جوان۔ کیٛازِ؟ ژےٚ چھُنَے حسین دیُتمُت۔ ژےٚ چھُنَے حسین دیُتمُت۔ ژےٚ چھُنَے عزایہِ حسینی دیُتمُت۔ یہِ عزایہِ حسینی ہیٚکہِ یہِ کٔرِتھ۔ یعنی عزایہِ حسینی چھے ژےٚ، یعنی یہِ چھُ ساروی کھۄتہٕ بیسٹ اور بہتریٖن تربیت گاہ، کہِ ییٚتنَس ژےٚ تربیت گژھِ۔ کہِ اِنسان چھُ دَپان، ہاں، شاید ما اوسُس بہٕ راتھ تام گۄنہَس منٛز گرفتار۔ مےٚ ٲس گِرہ لٔگِتھ کَتھ سۭتۍ؟ مےٚ ٲس گِرہ لٔگِتھ سوشل میٖڈیاہَس سۭتۍ، آز آوُس بہٕ واپس۔ تِمن ٲس گِرہ لٔگِتھ شہوتس سۭتۍ۔ یِہوٚے گِرہ ٲس کٔمِس؟ حضرت زُلیخاہس۔ مگر أمِس اوس گنٛڈ کٔرِتھ یوسفس کٔمِس سۭتۍ؟ پننِس پروردگارس۔ دوٚپُس، "پروردگارا، ییٚمہِ خٲطرٕ مےٚ یِم بُلاوان چھے، تَمہِ کھۄتہٕ بہتر چھُ یوسفس زِندان۔ زِندانس منٛز روزُن چھُے مےٚ پسنٛد، مگر اتھ گۄنہس منٛز وسُن چھُے نہٕ مےٚ پسنٛد۔" أزکہِ وقتُک یوسف چھُنہ بنُن۔ أزکہِ وقتُک یوسف گوٚو یِہوٚے۔ ییٚمہِ ساتہٕ ژٕ جناب عالی شامس بیٚہکھ، ژےٚ آسنے تمام فِلمہٕ آسنہٕ ژےٚ ڈاوُن لوڈ کرِمٕژ۔ تمام جی بیٖز آسنَکھ ژےٚ مۄکلایمَژ کَتھ پٮ۪ٹھ؟ فِلمَن پٮ۪ٹھ، شہوت رٲنی پٮ۪ٹھ۔ تِم ژھٕنَکھ ژٕ پننہِ اَمہِ موبایلہٕ منٛز نٮ۪بر کٔڑِتھ۔ یعنی زَن کَجتھَکھ ژےٚ مصرٕچہِ تِم کم، تِم پٔری کَجتھَکھ ژےٚ نٮ۪بر۔ یہِ جمال، یہِ جمال چھُ پٲدٕ کَرُن۔ یہِ ہیٚکہِ أزکِس سٲنِس جوانَس منٛز تہِ یہِ جمال پٲدٕ گٔژھِتھ۔ یہِ ہیٚکہِ أزکِس سٲنِس مومنَس منٛز تہِ یہِ جمال پٲدٕ گٔژھِتھ۔ یہِ جمال کَتہِ نَسَن گژھِ؟ ییٚتہِ نَس زَن عزایہِ حسینی آسہِ، ییٚتہِ نَس زَن حسینیت زِندٕ آسہِ۔